وُنہِ تٔر نہٕ کٲشرِس آیت الکرسی فِکرِ، یہِ چھُ منٛزٕ ونان، میانہِ وِزِ چھَس نِندٕر آسان، نعوذ باللہ۔ أمِس چھَنہٕ وُنہِ پتہٕے، لا تأخذہ سنة ولا نوم۔ میانیو عزیزو، میانیو گوٚبرو، یِم تہِ پیغمبرانِ عظام آیہِ علیہم الصلوۃ والسلام، تِم آیہِ گۄڈٕنیتھ عقیدٕ فِکرِ تارنہٕ خٲطرٕ پننِس اُمتس۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ 9 ہجری اندر یمنُک گورنر بنٲیِتھ یِوان سوزنہٕ۔ وننہٕ چھُس یِوان، انک تأتی قوما من اہل الکتاب، یِمن چھے تورات گٔمٕژ نٲزِل، انجیل گٔمٕژ نٲزِل، یِمن کُن چھُے موسیٰ علیہ الصلوۃ والسلام سوزنہٕ آمُت، یِمن کُن چھُے عیسیٰ علیہ الصلوۃ والسلام سوزنہٕ آمُت۔ مگر ییٚلہِ ژٕ یِمن اہلِ کتابن منٛز پننہِ دعوتُک کرکھ آغاز، پننہِ تبلیغُک کرکھ آغاز، تبلیغ کتہِ پٮ۪ٹھ کرکھ شروع میانہِ گوٚبرا؟ دعوت کتہِ پٮ۪ٹھ کرکھ شروع میانہِ گوٚبرا؟ فلیکن اول ما تدعوہم الیہ شہادۃ ان لا الہ الا اللہ وان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ چھِ ہیٚچھناوٕنۍ تِم اہلِ کتاب وٲلۍ تہِ عقیدۂ توحید تہٕ عقیدۂ رسالت۔ پتہٕ چھُس وننہٕ یِوان، گوٚبرو یادس تھٲیزِ، فَإِنْ أَطَاعُوا لِذَلِكَ، ییٚلہِ تِم یہِ کتھ ماننے، ییٚلہِ تِم عقیدۂ توحید قبول کرنے، عقیدۂ رسالت قبول کرنے، فَأَعْلِمْهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ فِي كُلِّ لَيْلٍ وَنَهَارٍ۔ نمازن چھے تیٚلہِ شوٗب ییٚلہِ گۄڈٕنیتھ یِمو عقیدۂ توحید آسہِ قبول۔ اگر عقیدۂ توحیدس منٛز کھۄچر اوسُے یِمن، پتہٕ پٔرتن تہجد، پتہٕ کٔرتن زندگی اندر 27 حج، پتہٕ کٔرتن 34 حج۔ اگر عقیدۂ توحیدس اندر کھۄچر اوسُے، رب العالمینس چھُے نہٕ تٔمۍ سُنٛد کٕہٕنۍ تہِ عمل قبول، ییٚمِس نہٕ گۄڈٕنیتھ عقیدٕچ درستگی آسہِ۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال الله تعالى في مقام آخر: أفتؤمنون ببعض الكتاب وتكفرون ببعض؟ فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا، ويوم القيامة يردون إلى أشد العذاب، وما الله بغافل عما تعملون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ احزاب پٔرِو سوز ڈٔلۍ درودن ہٕنٛزٕے۔ احزاب پٔرِو سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل منٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل منٛگِو۔ دعا قبوٗل گژھی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ دعا قبوٗل گژھی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر درود یِن زمشی۔ مشتاق چھُکھ در اسیٖر درود یِن زمشی۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ واجب الاحترام صدر محترم، دیگر نظمائے تحصیل جمعیہ، تحصیل چاڈورہ، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، درود و رحمت، درود و عظمت، درود و برکات تمام پیغمبران عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ وقت گزرنہٕ بعد ییٚمہِ علاقہٕ کٮ۪ن باادب، باعمل، بااخلاق، باعلم مسلمانن سۭتۍ اکہِ دینی مجلس ہٕنٛدۍ وساطت شرف ملاقات۔ أسۍ چھِ خوش قسمت تہٕ خوش بخت ییٚمہِ حیثیت اللہ تعالیٰ ہن چھُ اسہِ دین، ایمان تہٕ اسلام کوٚرمُت عطا۔ اگر أسۍ مزوٗر آسو، زمیٖندار آسو، کرٛہنہِ ژمہِ ہٕنٛدۍ آسو، یا دوٗر دراز علاقن منٛز لسن وٲلۍ تہٕ بسن وٲلۍ آسو، مگر دیٖن آسنہٕ کہِ حیثیت چھِ أسۍ تمام لوٗکو منٛز رِچسٹ ون، لکیسٹ ون۔ أسۍ چھِ سرمایہ دار۔ کیازِ رب العالمینن چھُ اسہِ سُہ سرمایہ کوٚرمُت عطا، یتھ مقابل دنیا و ما فیہا چھُ کمزور تہٕ حقیر۔ ییٚمِس یہِ اسلامٕچ، ایمانٕچ نعمت کوٚر ربن عطا، سُہ چھُ ساروی کھۄتہٕ بوٚڑ مۄہنیو کائناتس منٛز۔ ربن ووٚن سورۃ الانعام کہِ حوالہٕ، فرموون، "فمن یرد اللہ ان یہدیہ۔" لوٗکو، قرآن پرن والیو، وعظ بوزن والیو، درس بوزن والیو، ییٚمِس بہٕ اللہ تعالیٰ چھُس یژھان تۄہہِ منٛز ہدایت دیُن۔ کٔرِن از اللہ تعالیٰ سٲرسٕے کائناتس ہدایت۔ سٲنِس اہل و عیالس تہِ تھٲیِن اتھ ہدایتس پٮ۪ٹھ قائم و دائم پروردگار۔ اسہِ تہِ پوشنٲیِن یہِ ہدایت زندگی ہٕنٛدِس ٲخری لمحس تام۔ آمین۔ فمن یرد اللہ ان یہدیہ، پس ییٚمِس تۄہہِ منٛز اللہ تعالیٰ چھُ یژھان ہدایتہٕ سۭتۍ سرفراز کرُن، مالا مال کرُن، تٔمِس کیٛاہ چھُ رب دِوان؟ یشرح صدرہ، تٔمۍ سُنٛد سیٖنہٕ چھُ مٕژراوان پروردگار، تٔمۍ سُنٛد سیٖنہٕ چھُ کُشادٕ کران پروردگار، تٔمۍ سٕنٛدِس دِلس تام چھُ واتان نوٗرِ توحید تہٕ نوٗرِ ایمان۔ یشرح صدرہ للاسلام، امہِ اسلام خٲطرٕ چھُ أمۍ سُنٛد سیٖنہٕ مٕژراوان ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ چھُ یژھان ہدایت دیُن، شخص آو دراز سفر کٔرِتھ، یِمو گوٚبرو پوٚرمُت آسہِ مسلم کتاب الجمعہ، تُہۍ پٔرۍزیو لڑایہِ تہٕ جھگڑٕ بغٲر۔ یہِ آو واریاہ زیوٗٹھ سفر طے کٔرِتھ، ووت مکۃ المکرمہ۔ اتہِ وٕچھِن گلین منٛز، کوچن منٛز، وتن پٮ۪ٹھ لوٗکھ ٹولہِ بنٲیِتھ۔ یِمے یِنہٕ والٮ۪ن ذہنس اندر فطور تراوان۔ اے باقی ممٲلکو تہٕ سٹیٹو پٮ۪ٹھ یِنہٕ والیو، ییٚتہِ چھُو جوانا اکھ، سُہ چھُ بڑٕ خطرناک جوان، سُہ چھُ بدلٕے کینٛہہ تام دعوت دِوان، تٔمِس نِش روٗزِو باخبر۔ مےٚ تہِ ووٚن لُکو، یُس یہِ وۄپر آو، أمِس تہِ ووٚن لُکو، ییٚتہِ چھُ جوانا درٛامُت، ناو چھُ تٔمِس محمد صلی اللہ علیہ وسلم۔ سُہ چھُے لوٗکن کران کنفیوجنس اندر، سُہ چھُے کنفیوجن کران کریٹ، سُہ چھُے ییٚمہِ آبا و اجداد کیو طریٖقو نِش لوٗکن ڈالان، الگ کران، سُہ چھُے بدل کینٛہہ تام دعوت دِوان۔ دپان، یِمو پوٚر مےٚ تمہِ انداز، مےٚ دوٚپ، مےٚ گوٚژھ نہٕ أمِس صاحبس سۭتۍ ملاقات گژھُن۔ وۄنۍ اوسُس بہٕ یژھان بچاوُن پنُن پان أمِس صاحبس نِش۔ البتہ یِہنٛدِ وننہٕ تل توٚر مےٚ فکرِ، شاید چھُ أمِس نعوذ باللہ ثم نعوذ باللہ ثم نعوذ باللہ تکلیف۔ بہٕ اوسُس راقی، رقیہ کرن وول، پھۄکھ دِنہٕ وول۔ بہٕ اوسُس پھۄکھ دِوان، میانہِ سۭتۍ اوس واریاہن دِوان شفا پروردگار۔ مےٚ دوٚپ، چھُنہ صلاح بہٕ دِمہٕ أمِس تہِ پھۄکھ۔ یہِ کٔمِس درٛاو پھۄکھ دِنہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِ کعبۃ اللہس منٛز۔ بہٕ گوس یِمن نکھٕ۔ مےٚ دوٚپمَس، بہٕ چھُس فلٲنۍ علاقُک، بہٕ چھُس پھۄکھ زانان۔ میانہِ اَتھٕ چھُ واریاہن دیُتمُت رۄبن شفا۔ یہِ مےٚ ژےٚ مُتعلق ووٚنُکھ، مےٚ چھُ باسان ژٕ چھُکھ نعوذ باللہ بٮ۪مار۔ ژےٚ تہِ چھے پھۄکھ دِنٕچ ضروٗرت۔ یِتھ پٲٹھۍ از تہِ چھِ واریاہن لڑکن ونان، چھِنہ ونان؟ واریاہن لڑکن علاقن منٛز ونان، ڈوٚلوٕ، یِمن چھو پھۄکھ دِنٕچ ضروٗرت، یِم چھِو واپس اننٕچ ضروٗرت۔ دوٗر لاگن وول چھُنہٕ ڈوٚلمُت، نہ کوٚڑ لاگن وول، نہ پنُن پان ویسٹرن کلچرس منٛز پیش کرن وول، یورپن کلچرس منٛز پیش کرن وول، سُہ چھُنہٕ ڈوٚلمُت۔ ڈوٚلمُت کُس چھُ؟ یُس توحید و سنتس کُن یی۔ أمِس متعلق چھِ مختلف کتھٕ یِوان کرنہٕ۔ مےٚ ہسا باسان، ژےٚ تہِ چھے پھۄکھ دِنٕچ ضروٗرت۔ خاموشی سان چھُ بوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِہیٖنۍ ووٚنہس نہٕ یورٕ۔ یُتھُے أمۍ مۄکلوو ؤنِتھ، اَمہِ پتہٕ چھُ وۄنۍ یورٕ کینٛژھا بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو تھاین گوٚبرۍ میٲنۍ یاد، أمِس اوس ناو ضماد ازدی۔ کیٛاہ اوسُس ناو؟ ضادٕ سۭتۍ۔ ضماد ازدی۔ یہِ ضماد چھُ اَمہِ پتہٕ وۄنۍ بوزان کٔمۍ سٕنٛدِ زُبٲنۍ مُبارک؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو پوٚر نہٕ زیادٕ کینٛہہ، تِمو پوٚر یِمے ابتدٲیی یِم کلمات تُہۍ بار بار چھِو پننٮ۪ن علماہن نِش بوزان۔ ان الحمد للہ۔ اتھ چھِ ونان خطبۃ الحاجات۔ علماء چھِ لیکھان، ییٚمِس دعا آسہِ کرُن، تٔمِس پزِ گۄڈٕنیتھ اسمِ اعظم پرُن۔ یُس تہِ دعا کٔرِو تُہۍ حاجتہٕ خٲطرٕ، گۄڈٕ پزِ پرُن اسمِ اعظم، پتہٕ پزِ پرُن درود شریف، پتہٕ پزِ پرُن پنُن حاجت رۄب سٕنٛدِ دربار۔ یِم اسمِ اعظم چھِ، یِم چھِ کتاب سنت کہِ حوالہٕ واریاہ۔ اکھ چھُ تِمو منٛز، وَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ، لَا إِلَٰهَ إِلَّا هُوَ الرَّحْمَٰنُ الرَّحِيمُ۔ علماء چھِ لیکھان، ییٚمِس پنُن دعا آسہِ کرناوُن قبول، سُہ گژھِ یِم کلمات گۄڈٕنیتھ پرُن۔ إِنَّ الْحَمْدَ لِلَّٰهِ نَحْمَدُهُ وَنَسْتَعِينُهُ وَنَسْتَغْفِرُهُ وَنَعُوذُ بِاللَّهِ مِنْ شُرُورِ أَنْفُسِنَا وَمِنْ سَيِّئَاتِ أَعْمَالِنَا۔ مَنْ يَهْدِهِ اللَّهُ فَلَا مُضِلَّ لَهُ وَمَنْ يُضْلِلْهُ فَلَا هَادِيَ لَهُ۔ أَشْهَدُ أَنْ لَا إِلَٰهَ إِلَّا اللَّهُ وَأَشْهَدُ أَنِّي مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ۔ یِمے کلمات پٔرۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ بوٗزۍ نہ یِم، أمِس چھُ اوسمُت عربیَس پٮ۪ٹھ نظر، أمِس صاحبس۔ أمۍ ووٚن، "أعد علي كلماتك هؤلاء۔" کٔرِو نہٕ مےٚ پٮ۪ٹھ احسان، یِم کلمات دۄہرٲیِو بیٚیہِ، اے محمد صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس بیٚیہِ یِم کلمات دۄہراوان پننہِ زُبٲنۍ مُبارکہٕ۔ دوٚپُن، وُنہِ ژٔجِم نہٕ تڑپ، ترٛیٚیمہِ لٹہِ تہِ پٔرۍتوہم یا رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ ووٚن نہٕ یا رسول اللہ، البتہ یہِ چھُس بہٕ ونان، تِم ٲسۍ نہٕ اوٚتام رسول مانان، اسہِ ما یی وار، کیازِ سٲنۍ زبان چھَنہٕ توٚتام رُکان۔ دوٚپُن، بیٚیہِ پٔرۍتوم یِم کلمات، ترٛیٚیمہِ لٹہِ تہِ پٔرِس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض چھُ کران، یا رسول اللہ صلی اللہ علیہ وسلم، لقد سمعت قول الكهنة وقول الشعراء وقول السحرة۔ بہٕ حض چھُس یی ونان، مےٚ چھُ کٲہِنن ہُنٛد کلام تہِ بوٗزمُت، ساحرن ہُنٛد کلام تہِ بوٗزمُت، شٲعرن ہُنٛد کلام تہِ بوٗزمُت، مگر یہِ از بوٗزُم، یہِ چھُم نہٕ زانٛہہ تہِ بوٗزمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کلامس چھِ سمندرو کھۄتہٕ زیادٕ گہرٲیی، یِم کلمات چھِ سمندرو کھۄتہٕ زیادٕ گہرٲیی تھاوان۔ هات يدك، پنُن دستِ مبارک کٔرتو نٮ۪بر۔ فرموس، دستِ مبارکس کیٛاہ چھُے کرُن؟ دوٚپُن، أبايعك على الإسلام، دستِ مبارک کٔرتو نٮ۪بر، بہٕ آیاس پھۄکھ دِنہِ تہٕ مگر فدٲے بنووتھس یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ آیاس علاج کرنہِ، تیُتھ کوٚرتھم علاج، دستِ مبارک کٔرتو نٮ۪بر، بس چھُ أزکہِ پتہٕ فدٲے تہٕ شیدٲے چون یہِ ضماد یا رسول اللہ صلی اللہ علیہ وسلم۔ مہربان گوٚو ذاتِ پاکِ حضرت اللہ۔ فمن يرد الله أن يهديه يشرح صدره للإسلام۔ مولوی صٲبس ژٔج اوے کرٛٮ۪کھ نیٖرِتھ، مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن چھُ سُے حٲکِم بحُکمِ خۄدِ یگانہ، بیٚکِس کُن تس شراکت شوٗبیا دانا۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش، تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر، کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ توٚگُم زانُن چھُ کیٛاہ ظُلمت، چھُ کیٛاہ نوٗر۔ یہِ گاش چھُ تٔمِس وسان سیٖنس تام، یہِ گاش چھُ تٔمِس کران دِلس منٛز جاے، ییٚمِس سیٖنہٕ مٕژرایہِ ذاتِ پاکہِ حضرتِ۔ پتہٕ مےٚ ہیوٗ طالبِ علم چھا ونان یا کانٛہہ عٲلِم چھا أمِس برونٛٹھ کنہِ ونان، اگر پانہٕ پرٮ۪س پیغمبر صلی اللہ علیہ وسلم، اگر پانہٕ بیٚہیس شاندس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، رۄب کھولٮ۪س نہٕ سیٖنہٕ کینٛہہ، ہیٚکٮ۪س نہٕ پیغمبر سیٖنہٕ کھوٗلِتھ؟ ہیٚکہِ سا؟ تۄہہِ چھو میانہِ کھۄتہٕ زیادٕ پتہ تہٕ بہٕ کرٕ اشارے اوت۔ کمن کمن بیچھاو شاندس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مگر یُتھُے تِم گٔے نہٕ مانن، رسول اکرم صلی اللہ علیہ وسلم گوٚو چشمانِ مبارکو اشک آلود، یعنی چشمانِ مبارکو ووٚتھ اشکِ مبارک۔ تِہُنٛد ما گوٚو اوٚش؟ تتھ ونو اشکِ مبارک۔ ییٚلہِ اوٚش ہارن، اشکِ مبارک ہارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھُ پرُن سورہ قصص۔ بہٕ چھُس حوالہٕ دِوان، تُہۍ ٲسِو گرِ پران، تُہۍ ٲسِو پانے وٕچھان۔ کیٛاہ چھُ رۄب فرماوان؟ إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ اگر کٲشُر ترجمہٕ کرو، تھوڑا چھُ کھوژنٕے انسان۔ یہِ چھُ ضمیٖر اتھنس۔ اتہِ چھُ مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ژےٚ ٹٲٹھۍ، یِم ژےٚ پنٕنۍ، یِم ژےٚ قریب، یہِ چھُنہٕ ضروٗری تِمن میلہِ ہدایت یا رسول اللہ صلی اللہ علیہ وسلم۔ إنك لا تهدي من أحببت، ژٕ نہ حض چھِ یِم پننٮ۪ن قریبن دِل کھولن وول۔ ژٕ نہ حض چھِ یِم پننٮ۪ن قریبن ہدایتہٕ سۭتۍ منور کرن وول۔ اصوٗل تھٲیِو یاد، ولكن الله يهدي من يشاء۔ ہدایت میلی تٔمِس، سُہ آسہِ حبشُک غلام، سُہ آسہِ روٗمُک غلام، یور آسہِ آمُت بوجہ مزوٗر۔ مگر ییٚلہِ تُہۍ اعلانِ نبوت کٔرِو، أمِس غلامس کھولی سیٖنہٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، ییٚمۍ ژٕ روٚچھمُت آسٮ۪کھ، تیوٗت آسٮ۪س ٹوٹھ، سُہ آسہِ کالچن ساون أکِس بسترس پٮ۪ٹھ پننِس اولادس، بیٚیِس بسترس پٮ۪ٹھ آسہِ ساون پننِس باپٲتھرس، مگر راتھ کیُتھ آسٮ۪کھ کران بستر تبدیل۔ اگر دشمن یی حملہٕ کرنہٕ، کالچن آسہِ دشمنن وُچھمُت، میون باپٲتھر یتھ بسترس منٛز، میون نیٚچو یتھ بسترس منٛز، دشمن کٔرِن میٲنسٕے نیٚچوِس حملہٕ، بچُن گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخس اندر چھُ تتھ ؤریس عام الحزن وننہٕ آمُت، غمُک ؤری، ییٚمہِ ؤری یہِ گوٚو انتقال کران۔ مگر أمِس تہِ بیچھاو شاندس پٮ۪ٹھ زارٕ پار کرنہِ، اکہِ لٹہِ بوزناو میٲنۍ گوشے مبارک، اکہِ لٹہِ بوزناو میٲنۍ گوشے مبارک۔ أحاج به عند الله۔ اے میانہِ چچا جان، اکہِ لٹہِ ییٚلہِ ژٕ میٲنۍ گوشے مبارک بوزنایکھ، ژےٚ چھُتھ پوٚرمُت أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ یی بناوہا حجت تہٕ چانہِ خٲطرٕ کرہا زارٕ پارٕ در دربارِ حضرت اللہ۔ جل جلالہ جل شانہ۔ مگر رب چھُ ونان سورہ قصصس اندر، یہِ چھُنہٕ ضروٗری یُتھ ژےٚ قریب تٔمِس میلہِ ہدایت، ہدایت میلہِ تٔمِس ییٚمِس ہدایتہٕ خٲطرٕ سیٖنہٕ مٕژرایہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚو سورہ قصص، وۄنۍ چھُ پرُن سورہ نحل۔ وۄنۍ کیٛاہ چھُ پرُن؟ ان تحرص علی ہداہم۔ بہٕ چھُس چانہِ دِلہِ مُبارکہٕچ یہِ خٲہِش تہِ زانان، دِلہِ مُبارکُک یہِ شوق تہِ زانان۔ تُہنٛدِس دِلہِ مُبارکس منٛز چھِ یِم سٲری گٔژھۍ گژھٕنۍ مُشرب بہ اسلام۔ مُشرب بہ، یہِ کیٛاہ چھُ؟ سورہ نحل۔ پتہٕ چھُ پرُن سورہ کہف۔ حوالہٕ چھُس بہٕ دِوان تہٕ پرُن چھُ پانے۔ ٹایم ما چھُ آسان تیوٗتاہ؟ پرُن چھُ پانے۔ لعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا۔ پنُن جانِ مُبارک ترٛایہِ ہٮ۪مہ خطرس اندر، اما بہٕ یِمن وعظ چھُس پران، بہٕ یِمن تبلیغ چھُس کران، بہٕ یِمن خٲر خٲہی ہُنٛد جذبہٕ ہٮ۪تھ چھُس برونٛہہ کُن یِوان۔ کیٛاہ حض پنُن جانِ مُقدس ترٛایہِ ہٮ۪م خطرس اندر یا رسول اللہ صلی اللہ علیہ وسلم؟ اما یِم کیٛازِ نہٕ میٲنِس وعظس مانن، یِم کیٛازِ نہٕ میٲنۍ کتھ کرن تسلیٖم، یِم کیٛازِ نہٕ میٲنۍ دعوت کرن تسلیٖم، یِم کیٛازِ نہٕ میون پیغام کرن قبوٗل، یِم کیٛازِ نہٕ میون یہِ پیغام للناون، اپناون تہٕ پھٔہلاون وٲلۍ بنان؟ رب چھُس فرماوان سورہ نحلس اندر، ان تحرص علی ہداہم، بہٕ چھُسے دِلہِ مُبارکُک چون شوق تہِ زانان، چون حرص تہِ زانان، چون طمع تہِ زانان، چٲنۍ خٲہِش تہِ زانان۔ دِلہِ مُبارکس اندر چھُ یہِ شوق، یِم سٲری گٔژھۍ گژھٕنۍ مُشرب بہ ایمان۔ مگر رب چھُ ونان، ان تحرص علی ہداہم ولکن اللہ یہدی من یشاء۔ مگر رب العالمین ییٚمِس اتھِ ہدایت چھُ یا رسول اللہ صلی اللہ علیہ۔ گۄڈنِچ آیت کۄس پٔر مےٚ؟ گوٚبُر میون، گۄڈنِچ آیت کۄس پٔر مےٚ؟ تُہۍ تھٲیزیو یاد، یۄس مےٚ سورہ انعامٕچ 125ہِم آیتِ کریمہ شروع کٔر، گۄڈنیُکُے یوت حصہٕ پوٚر مےٚ، فمن یرد اللہ ان یہدیہ یشرح صدرہ للاسلام۔ ییٚمِس اللہ تعالیٰ یژھن ہدایتہٕ سۭتۍ مالا مال کرُن، تٔمۍ سُنٛد سیٖنہٕ چھُ کُشادٕ کران پروردگار۔ وۄنۍ ییٚمِس رب یژھن وٕچھُن، یہِ گژھِ روزُن گمرٲہی منٛز۔ ومن یرد ان یضلہ یجعل صدرہ ضیقا حرجا کأنما یصعد فی السماء کذلک یجعل اللہ الرجس علی الذین لا یؤمنون۔ ییٚمِس بہٕ کرے دِل تنگ، تٔمِس دِلس منٛز یہِ اسلام دٲخل کرُن، نوٗرِ توحیٖد دٲخل کرُن، نوٗرِ اسلام دٲخل کرُن، یہِ چھُ تیوٗتاہ نامُمکِن، یوٗتاہ أکِس اِنسان سُنٛد آسمانس پٮ۪ٹھ کھسُن چھُ نامُمکِن۔ ہیٚکیٛاہ کانٛہہ کھٔسِتھ؟ نہ۔ یِتھ پٲٹھۍ آسمانس پٮ۪ٹھ کھسُن چھُ نامُمکِن، یوٗتاہ چھُ تٔمۍ سٕنٛدِس دِلس منٛز نوٗرِ ایمان، نوٗرِ اسلام، نوٗرِ توحیٖد دٲخل کرُن سٮ۪ٹھاہ مُشکِل، ییٚمِس اللہ تعالیٰ چھُ دِل تنگ کران۔ رب دپان، بہٕ چھُس یژھان وٕچھِنۍ یِم کینٛہہ اِنسان ہمیشہِ پلیٖدگی اندر، گندگی اندر، یِم گژھن پٔرۍ پٔرۍ انہِ گٹہِ منٛز روزٕنۍ، یِم گژھن بوٗزۍ بوٗزۍ انہِ گٹہِ منٛز روزٕنۍ، یِمن گژھِ نہٕ کتھ فکرِ ترٕنۍ، کیازِ یِمن چھُ ناپسند کران ذاتِ پاکہِ حضرت اللہ۔ اوے پزِ بار بار زارٕ پار کرُن تہٕ توے چھُ ییٚمہِ منہجُک یہِ امتیاز۔ نفل ٲسۍتن، سُنت ٲسۍتن یا فرض ٲسۍتن، اجتماعی نماز ٲسۍتن یا انفرٲدی نماز ٲسۍتن، یکدم اللہ اکبر کرنہٕ پتہٕ مسلمان ہیٚچھناونہٕ آمُت، قسمت الصلاة بینی و بین عبدی ولعبدی ما سألہ۔ صحیح مسلمُک حدیث مبارک، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ، من صلى صلاة فلم يقرأ بها بأم الكتاب فهي خداج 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 غير تمام۔ گوٚبرٮ۪ن چھُ یاد تہٕ بہٕ کرٕ تھوڑا یاد دہٲنی یوت۔ ییٚمۍ ہسا نماز پٔروٕ تۄہہِ منٛز، خۄفتن پوٚرتن یا شام یا پیشن پٔرتن یا دِگر، نفل پٔرتن یا سُنت، سُنت پٔرتن یا فرض، نماز پرن مگر سورہ فاتحہ پرن نہٕ۔ نماز چھس کھداج۔ تُہۍ پرٛژھِو پننٮ۪ن علماہن، پرٛژھزیو۔ پانہٕ تہِ چھُ پرن وٲلۍ۔ کھداج چھِ ونان تٔمِس اوٗنٹنہِ، یۄس پننِس بچس چھِ ولادت دِوان، مگر سُہ چھُ آسان اڑلیُک بچہ۔ سُہ چھُنہٕ مکمل تہٕ صحیح سٲلِم بچہ آسان۔ سۄ نماز چھو تٔمِس اوٗنٹ سٕنٛدِس بچہ سٕنٛدۍ پٲٹھۍ نامکمل، یتھ نمازِ منٛز نہٕ کیٛاہ یی پرنہٕ؟ سورہ۔ یکدم گوٚو پٔتۍ کِنۍ مقتدی کھڑا۔ ان وراء الامام ابو ہریرہ رضی اللہ تعالیٰ۔ أسۍ چھِ آسان پٔتۍ کِنۍ امامس، برونٛٹھ کنہِ چھُ پران امام۔ أسۍ تہِ پروا؟ اقرأ بها فی نفسک، اقرأ بها فی نفسک۔ پٔتۍ کِنۍ ٲسۍزیو آہستہٕ پران، زورٕ ٲسۍزیو نہٕ پران۔ پٔتۍ کِنۍ ٲسۍزیو پران، زورٕ نماز ٲسۍتن یا لوٚت نماز ٲسۍتن۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان ابو ہریرہ رضی اللہ تعالیٰ۔ تحقیقٕکۍ دروازٕ چھِ یَلہٕ، علمٕکۍ دروازٕ چھِ یَلہٕ، اَتھ کَرِ نہٕ اِنکار کانٛہہ۔ البتہ سون منہج چھُ، سون عقیدٕ چھُ، سۄ نماز چھِ نامکمل یَتھ منٛز نہٕ امام تہٕ مقتدی ٲسِتھ یی کیٛاہ پرنہٕ؟ سورہ فاتحہ۔ تحقیقُک دروازٕ چھُ یَلہٕ، بہٕ کَرٕ نہٕ اِنکار۔ اَمہِ پتہٕ فرمووُس ابو ہریرہ رضی اللہ تعالیٰ، دوٚپنَس، کَتھ بوز۔ دوٚپنَس، مےٚ چھُے بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚرُے بیان، رۄب چھُے ونان، مےٚ کٔرٕے نماز تہٕ نماز پانس تہٕ پننِس بندس درمیان تقسیٖم۔ نماز کٔرٕے مےٚ پانس تہٕ پننِس بندس درمیان۔ یہِ چھا نماز أسۍ پننہِ خٲطرٕ أڑہن پران کِنہٕ رۄب سٕنٛدِ خٲطرٕ سٲرٕے؟ رۄب سٕنٛدِ خٲطرٕ چھِنہ پران؟ تھوڑا کٔرۍزیو تُہۍ حدیثس پٮ۪ٹھ غور، تُہۍ چھِو میانہِ کھۄتہٕ عقل مند، بیٚیہِ چھِو ڈیپتھ تھاوان وٲلۍ۔ اتھس چھُ وننہٕ آمُت، نماز کٔر مےٚ پانس تہٕ پننِس بندس درمیان نصف تقسیٖم، سُہ گوٚو سورہ فاتحہ۔ سُہ کیٛاہ گوٚو مراد؟ نصف سورہ فاتحہ، اتھ منٛز چھُ یہِ کران میٲنۍ تعریٖف، نصبس چھُ منٛگان پنٕنۍ حاجات۔ گۄڈٕنیتھ چھُ پران، اذا قال العبد الحمد للہ رب العالمین۔ وۄنۍ پرو کھۄفتن نماز انشاءاللہ، اگر رۄبن زندٕ تھٲے، یا پٔر شام نماز۔ فرماوان چھُس، رۄب، ون حض پننِس اُمتس، ییٚلہِ شام نماز، کھۄفتن نماز، فجر نماز، ظہر نماز، عصر نماز، نفل نماز یا سنت نماز پرن وول آسن میون بندٕ، ییٚلہِ بندٕ چھُ پران رویہِ زمینس پٮ۪ٹھ، کانہِ بستی اندر، ژورِ بستی اندر، ویج بہرچہِ بستی اندر، بڈگامچہِ بستی اندر، یا کُنہِ پہاڑس پٮ۪ٹھ، یا کُنہِ زمین کِس ٹُکرس اندر، اذا قال العبد الحمد للہ رب العالمین، ژٕ چھُکھ ییٚتٮ۪نس پران الحمد للہ رب العالمین، رۄب چھُ عرشس پٮ۪ٹھ ونان فرشتن، فرشتو، رۄب چھُس فرماوان، اثنی علی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ ثنا بیان، میٲنۍ بندن کٔرۍ میٲنۍ ثنا بیان۔ بندٕ چھُ پران الرحمن الرحیم۔ رۄب چھُ ونان پننٮ۪ن فرشتن، یہِ بنیو میٲنۍ تعریف کرن وول۔ بندٕ چھُ پران امہِ پتہٕ مالک یوم الدین۔ رب العالمین فرشتن ونان، مجدنی عبدی، میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ امہِ پتہٕ چھُس پنُن عقیدٕ کران بیان۔ مےٚ چھُ وننہٕ آمُت عقیدس پٮ۪ٹھ کٔرۍ زِ کتھ۔ بہٕ چھُس ٹھہرومُت ذمہٕ دار، ذمہٕ دار۔ فرماوان چھُس، ایاک نعبد و ایاک نستعین۔ بہٕ چھُسے نفلس اندر، سنتس اندر، فرضس اندر وعدٕ کران چانہِ دربار۔ بہٕ بنے چٲنی یوت عبادت کرن وول، بہٕ بنے ژےٚ یوت مدد منگن وول۔ یُتھُے بندٕ چھُ وعدٕ کران نفلس اندر، سنتس اندر، فرضس اندر، مسجد اندر، گرس اندر، میٲنۍ کوٗر، میٲنۍ موج، میٲنۍ ہمشیر، میون بزرگ، مےٚ ہیوٗ طالب علم یا تۄہہِ ہیوٗ باعمل مسلمان، دپان چھُس، رۄبا، اکھ کرے چٲنی یوت عبادت، بیٚیہِ منگے ژےٚ یوت مدد۔ تہٕ رۄب چھُ ونان عرشس پٮ۪ٹھ، ہذا بینی وبين عبدي ولعبدي ما سأل۔ یہِ چھُ کران وعدٕ بنٛدٕ مےٚ تہٕ پانس درمیان۔ وۄنۍ دِمس تی یہِ منگہِ، وۄنۍ دِمس تی یہِ کینٛژھا منگہِ تہِ کرس عطا۔ امہِ پتہٕ چھُس رۄب دپان، منگ وۄنۍ کیٛاہ منگکھ۔ یکدم چھُ بنان بندٕ منگن وول گۄڈنیُک دُعا، قرآنِ مجیدُک گۄڈنیُک دُعا۔ مےٚ کُن تھٲیزیو توجہ۔ سورہ فاتحس منٛز گۄڈنیُک دُعا۔ دپان چھُس، اهدنا الصراط المستقيم۔ دولت برونٛٹھ، صحت برونٛٹھ، مکان برونٛٹھ، باغ برونٛٹھ، نوکری برونٛٹھ چھم ضرورت۔ پروردگارا، مےٚ کٔرزِ ہدایت عطا، مےٚ کٔرزِ صراط مستقیم عطا، مےٚ کٔرزِ صراط مستقیم عطا۔ یُتھُے بندٕ چھُ منگان صراط مستقیم، رۄب چھُس دپان، هذا بيني وبين عبدي ولعبدي ما سأل۔ یہِ چھُ ژےٚ تہٕ مےٚ درمیان ایگریمنٹ، ژےٚ مونٛگُتھ تہٕ بہٕ کھولے سیٖنہٕ، ژےٚ مونٛگُتھ تہٕ بہٕ کھولے سیٖنہٕ، مگر بٔنۍ زِ پرٛٮ۪تھ ساتہٕ منگن وول صراطِ مستقیم۔ دۄہسٕے یوت نہٕ کینٛہہ، راتس تہِ مٔنٛگۍ زِ صراطِ مستقیم در دربارِ حضرت اللہ۔ ییٚمِس یہِ صراطِ مستقیم رۄبن کٔر عطا، یِہوٚے گوٚو اسلام۔ یہِ کیٛاہ گوٚو؟ اسلام۔ تہٕ أمِس ووٚنُکھ سننِ ترمذی کہِ حوالہٕ، طوبیٰ، شاباش، خوشخبری، مرحبا، یِم سٲری معنی چھِ۔ طوبیٰ، خوشخبری کانرِ کِس مُسلمانس، ژوڈرِ کِس مُسلمانس۔ کتھ پٮ۪ٹھ چھس خوشخبری؟ أمِس چھُ رۄبن کوٚرمُت سیٖنہٕ کُشادٕ، أمِس چھُ رۄبن کوٚرمُت اسلام عطا۔ ییٚمِس یہِ اسلام، سُہ ٲسۍتن پتہٕ پہاڑِ منٛز بسن وول، پہاڑِ منٛز ٲسۍتن بسن وول، پتہٕ ٲسۍتن سُہ کرٛہنہِ ژمہِ ہُنٛد انسان۔ مگر ییٚلہِ تٔمِس اسلام، تٔمِس چھُ پتہٕ نالہٕ متۍ رٹان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظاہر اوس گامُک، ظاہر، تۄہہِ چھُو بوٗزمُت، ظاہر اوس گامُک۔ یہِ اوس یِوان گامٕچ ژوٚٹ ہٮ۪تھ تہٕ بیٚیہِ گامُک فصل ہٮ۪تھ مدیٖنس منٛز کٕننہِ۔ أمِس سۭتۍ گوٚو دوستان رسول اکرم سۭتۍ صلی اللہ علیہ وسلم۔ مگر یہِ ظاہر اوس شکلہِ کِنۍ تہِ کمزور، رنٛگہٕ کِنۍ تہِ کمزور، مکان کِنۍ تہِ کمزور، یہِ اوس مالہٕ کِنۍ تہِ کمزور۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ گامس کُن اوس چکر دِوان، یہِ اوس گژھان ظاہرس نِش۔ ییٚلہِ ظاہر اوس مدینہ یِوان، یہِ اوس بیٚہوان رسول اکرمس نِش صلی اللہ علیہ وسلم۔ تہٕ رسول اللہ صلی اللہ علیہ وسلم دیُتُس لقب، دوٚپُن، ظاہر گوٚو میون گام، ظاہرس گوٚو شہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظاہر چھُ اَکہِ دۄہ یِتھ پٲٹھۍ سٲنۍ خان بٲے چھِ منٛزٕ وسان، کیٛاہ ہٮ۪تھ؟ مکاے ژوٚٹہ ہٮ۪تھ یا باقٕے چیٖزا ہٮ۪تھ بازر کُن کٕننہِ۔ ظاہر چھُ آمُت گامہٕ پٮ۪ٹھ کینٛہہ تام کٕننہٕ خٲطرٕ مدینہ۔ دوٗرِ پیٚیہِ نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم آیہِ ژوٗرِ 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 تہٕ دِتِہَس أچھن تھوٚپ۔ یہِ چھُ وَنان، مےٚ ترٛٲیِو یَلہٕ، مےٚ ترٛٲیِو یَلہٕ۔ کُس سا چھُو؟ رسول اللہ صلی اللہ علیہ وسلم چھِس نہٕ یَلہٕ ترٛاوان۔ یُتھُے أمۍ ژیوٗن، مےٚ چھُ یہِ اَسناوَن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ہسا آیہِ پَنٕنۍ شانہٕ وۄنۍ پوٗرٕ لاگنہِ جسمِ مُبارکَس سۭتۍ۔ رسول اللہ صلی اللہ علیہ وسلم ہا تُلۍ پنٕنۍ دستِ مبارک تھوٚد أچھو پٮ۪ٹھ، ترٛووُکھ ظاہر۔ فرمووُکھ، ہے، کُس سا چھُ ییٚمِس مٔلۍ ہٮ۪نہٕ وول؟ کُس سا چھُ ییٚمِس مٔلۍ ہٮ۪نہٕ وول؟ عرض کوٚرُن، کُس حض ہے مےٚ مٔلۍ؟ رنٛگہٕ کِنۍ تہِ کمزور، شکلہِ کِنۍ تہِ کمزور، مالہٕ کِنۍ تہِ کمزور، مےٚ کُس ہے مٔلۍ؟ فرموس، انت غال عند اللہ، ژٕ آسکھ یِمن نِش بے قۭمتھ، مگر ژٕ چھُکھ قۭمتی در دربارِ حضرت اللہ۔ ژےٚ نِش چھُ تہِ، یہِ نہٕ بیٚیِس نِش چھُ۔ ژٕ چھُکھ اسلام اپناون وول، ژٕ چھُکھ یار، ژٕ چھُکھ پتہٕ پتہٕ پکن وول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس اسلام، سُہ چھُ قۭمتی، سُہ چھُ کاسٹلی، سُہ چھُ richest one among all the people۔ تیوٗتاہ چھُنہٕ کٕہٕنۍ سرمایہِ دار، یوٗتاہ سرمایہِ چھُ تٔمِس کوٚرمُت ربن عطا، ییٚمِس اللہ تعالیٰ ہن ایمان تہٕ اسلام چھُ عطا۔ لہذا چھِو تُہۍ خوش قسمت۔ مگر یہِ اسلام کیٛاہ چھُ، تھوڑا کرٕ بہٕ بیان۔ اتھ اسلامس چھِ پانٛژھ شعبہٕ۔ کٔژ شعبہٕ؟ گوٚبرۍ تھاوان یاد، یہِ لگہِ یِمن بکار۔ گۄڈٕنیُک شعبہٕ گوٚو عقایدن ہُنٛد، دوٚیِم شعبہٕ گوٚو عباداتن ہُنٛد، ترٛیٚیِم شعبہٕ گوٚو معاملاتن ہُنٛد، ژوٗرِم شعبہٕ گوٚو اخلاقیاتن ہُنٛد، پوٗنٛژِم شعبہٕ گوٚو معاشرتُک۔ گوٚبرۍ تھٲیزیو یاد، آیت کیٛاہ کٔر مےٚ تلاوت شروٗعس منٛز؟ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ پوٗرٕ پوٗرٕ گٔژھزیو دٲخل، پانٛژوَے شعبہٕ ہیٚچھزیو، پانٛژوٕنی پٮ۪ٹھ گٔژھزیو عمل پیرا۔ عقٲیِد تہِ ضروٗری، عبادات تہِ ضروٗری، معاملات تہِ ضروٗری، اخلاقیات تہِ ضروٗری، معاشرت تہِ ضروٗری۔ تہٕ میانیو گوٚبرو تہٕ میانیو عزیٖزو تہٕ میانیو شفیٖقو، اسلامس منٛز چھِ بُنیٲدی عقیٖدٕ ترٛےٚ۔ کٔژ؟ باقٕے چھِ تَمہِ کی جُزیات۔ باقٕے چھِ تَمہِ کی جُزیات۔ بُنیٲدی عقیٖدٕ چھِ ترٛےٚ اسلامس منٛز۔ اکھ گوٚو عقیٖدٕ توحیٖد، بیٚیہِ گوٚو عقیٖدٕ رسالت، بیٚیہِ گوٚو عقیٖدٕ آخرت۔ یِم گٔے ترٛےٚ عقیٖدٕ۔ شعبہٕ کٔژ چھِس؟ پانٛژھ۔ شعبہٕ کٔژ چھِس؟ عقائد، عبادات، معاملات، اخلاقیات، معاشرت۔ ربن کیٛاہ ووٚن سورہ بقرہ کہِ حوالہٕ؟ ادخلوا فی السلم کافۃ۔ پوٗرٕ پوٗرٕ گٔژھزیو دٲخل۔ یِتھ نہٕ أڑۍ ہن مٲنِو۔ دوٚیِم آیت کیٛاہ کٔر مےٚ تلاوت؟ مےٚ کُن تھٲیزیو خیال۔ بنی اسرائیل کہِ زوالُک سبب چھُ، افتؤمنون ببعض الکتاب وتکفرون ببعض۔ تِمن یسان خۄش گٔے تہٕ سان اپنٲوٕکھ، یسان باسییَکھ گِرا تہٕ سۄ دِژٕکھ دٲرِتھ پتھر، سۄ ہن بنے نہٕ اپناون وٲلۍ۔ مگر یتھ اُمتس چھُ شیٚش بوزناوان قرآنِ مجیٖد کہِ حوالہٕ پروردگار۔ بنی اسرائیل منٛز چھِ اکثر ؤتھمٕتۍ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ از یُس قرآنِ مجیٖد ژےٚ نِش تہٕ مےٚ نِش موجوٗد، یُس قیامتس تام روزِ موجوٗد، الحمدللہ، یتھ رٲچھ تہٕ حفاظت کرن وول پروردگار۔ اتھ قرآنِ مجیٖدس منٛز تہِ چھُ ساروٕے کھۄتہٕ زیادٕ تذکر أکِس پیغمبر سُنٛد، سُہ تہِ چھُ بنی اسرائیل منٛزٕے۔ أکِس پیغمبر سُنٛد ساروٕے کھۄتہٕ زیادٕ تذکر، سُہ گوٚو موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ علیہ الصلوۃ والسلام۔ مگر بنی اسرائیلس کیازِ آو یہِ منصب چھیننہٕ؟ تِمو مٲنۍ أڑے ہن، أڑ ہن مٲنِکھ نہٕ۔ رۄب فرماوان، یِمو أڑ ہن مٲنۍ، أڑ ہن ترٲو۔ یہِ اَسہِ چھُ گوٚمُت آز۔ بُنیاد چھِ عقیٖدٕ۔ کُلِس چھِ کرٕنۍ موٗلن رٲچھ۔ لنجن چھُ تیٚلہِ دوا دیُن فٲیدٕ تہٕ شاخ ترٲشی فٲیدٕ، ییٚلہِ موٗل آسن مضبوٗط۔ اگر کُلِس آسن موٗل ہوٚکھمٕتۍ، سُہ دِیا مٮ۪وٕ؟ اسہِ کتھ پٮ۪ٹھ چھُ زیادٕ زور دیُن؟ موٗلن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ یتھ مسجد ہٮ۪کو تیٚلہِ ترٛیٚیِم پور، ژوٗرِم پور، پوٗنٛژِم پور بنٲیِتھ، ییٚلہِ یتھ بُنیاد آسہِ مضبوٗط۔ اسلامٕچ بُنیاد کیٛاہ چھُ؟ عقیٖدے توحیٖد۔ اسلامٕچ بُنیاد کیٛاہ چھُ؟ عقیٖدے توحیٖد۔ عقایدن پٮ۪ٹھ چھُ ساروٕے کھۄتہٕ زیادٕ زور دیُن۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ مولوی صٲب، اتھ کتہِ حظ دلیٖل؟ یہِ چھَنہٕ مےٚ گرِ أنمٕژ، نہ چھِ مےٚ بربر شاہ أنمٕژ، نہ چھِ مےٚ شُپین أنمٕژ۔ یہِ چھُ 9 ہجری۔ 8 ہجری منٛز گوٚو فتح مکہ۔ 9 ہجری منٛز گوٚو گۄڈٕنیُک حج، یتھ امیر بنووُکھ ابا بکر صدیق رضی اللہ تعالیٰ۔ 10 ہجری منٛز کوٚرُکھ پانہٕ حج۔ 10 ہجری منٛز کوٚر پانہٕ حج جناب نبی برحق صلی اللہ علیہ وسلم۔ 9 ہجری منٛز تُلِکھ زٕ صحابہ، زٕ صحابی۔ أکِس اوس ناو ابو موسیٰ اشعری رضی اللہ، بیٚیِس اوس ناو معاذ ابن جبل رضی اللہ۔ یِم کٔرِکھ یمن کُن روانہٕ۔ دۄن شہرن بنٲیِکھ یِم زٕ گورنر۔ أکِس شہرس بنووُکھ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، بیٚیِس شہرس بنووُکھ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ تہٕ رسول اکرم صلی اللہ علیہ وسلم درٛاے یِمن مدینہٕ نٮ۪بر تام معاذ ابن جبلس سۭتۍ۔ واریاہ نصیحت کٔرہس۔ أتھۍ منٛز ووٚنہس، انک تأتی قوما من اہل الکتاب، ژٕ چھُکھ اہل کتابن کُن یِوان سوزنہٕ، تِمن چھے امہِ برونٛہہ گٔمٕژ تورات تہِ نٲزِل، انجیل تہِ نٲزِل۔ یہِ میٲنۍ گوٚبرۍ واریاہ اسہِ تنقیٖد تہِ چھِ کران آز فیس بُکن پٮ۪ٹھ، ییٚلہِ یہِ اپلوڈ گژھِ واریاہ کرن تنقیٖد تہِ، وٕچھ کیٛاہ چھُ ونان۔ لُکھ وٲتۍ زوٗنہِ تام، یہِ چھُ وُنہِ ونان عقیٖدٕ، عقیٖدٕ، عقیٖدٕ۔ اگر تٔمِس پرٛژھو، عقیٖدٕ کمہِ منٛز چھُ درٛامُت، ون سا گوٚبُر میون، عقیٖدٕ کتھ چھِ ونان، شاید آسٮ۪س نہٕ پتہ، شاید آسٮ۪س نہٕ پتہ کینٛہہ۔ مگر کمنٹ چھِ کرٕنۍ، اتھ کیٛاہ کرو؟ یہِ چھُ 9 ہجری منٛز یِوان معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ کُکُن سوزنہٕ؟ یمن کُن۔ کُکُن؟ یمن کُن۔ یہِ چھُ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ یہِ چھُنہٕ عام صحابی کینٛہہ۔ یہِ چھُ یتھ اُمتس منٛز سُہ صحابی ییٚمِس متعلق وننہٕ چھُ آمُت، "اعلم امتی بالحلال والحرام"۔ میانہِ اُمت منٛز چھُ ساروی کھۄتہٕ حلال و حرام زانن وول، سُہ گوٚو معاذ ابن جبل رضی اللہ۔ پگاہ چھُنہ مرُن، قیامت گژھِ نا بپا؟ گژھیا؟ انشاءاللہ۔ اتھ پٮ۪ٹھ چھُ اسہِ ایمان۔ سٲری گژھن الگ الگ، عٲلِم تہِ آسن الگ۔ تۄہہِ اوس وُنۍ میون عزیز تہٕ شفیق تہِ ونان، کُن عالمن، عٲلمو منٛز بٔنِو۔ اگر نہٕ عٲلِم، تیٚلہِ تہِ کیٛاہ؟ طالبِ علم۔ عٲلمن تہِ دی اللہ تعالیٰ الگ جماعت۔ مستدرک حاکمہٕ کہِ حوالہٕ چھُ آمُت، فرماوان، "ان معاذ ابن جبل رضی اللہ تعالیٰ عنہ یأتی یوم القیامۃ امام العلماء برطوۃ"، زٕ لفظ چھِ آمٕتۍ، "بربوۃ"، وفی روایہ "برطوۃ"۔ رطوۃ گوٚو یِتھ پٲٹھۍ، گوٚبرۍ میٲنۍ تھاوان یاد، یِتھ پٲٹھۍ چھِنہ رٹان أسۍ کنہِ پھوٚل، پتہٕ چھِ کڑان تتھ أسۍ کچھ، دوٗر لایان یِتھ پٲٹھۍ۔ یوٗتاہ ژٕ یتھ منٛز کنہِ پھوٚل رٔٹِتھ کچھ کٔڑِتھ دوٗر لایہِ ہن، یوٗتاہ برونٛٹھ برونٛٹھ آسہِ تمام عٲلمن قیادت تہٕ سیادت کران معاذ ابن جبل رضی اللہ۔ قیامتس منٛز آسہِ عٲلمن ہُنٛد پیشوا تہٕ سردار کُس حض؟ معاذ ابن جبل رضی اللہ۔ مگر گوٚبرن کرٕ بہٕ گُزٲرِش، أمۍ چھُ اوٚنمُت 18 وُہٕرۍ ایمان۔ کٔژِ وُہٕرۍ؟ 18 وُہٕرۍ۔ یا چھُ گُزریومُت 36 وُہُر، یا چھُ گُزریومُت 38 وُہُر۔ یا چھُ گُزریومُت 36 وُہُر، یا چھُ گُزریومُت 38 وُہُر۔ اگر 36 وُہُر گُزریو، تیٚلہِ آیس اسلامس منٛز 18 ؤری عمر۔ اگر 38 وُہُر گُزریو، تیٚلہِ آیس اسلامس منٛز کٔژ عمر؟ 20 ؤری۔ 20 ؤرین کٔر أمۍ ییٖژ محنت، یِم آدم صٲبنہِ پٮ۪ٹھ وۄتھن علماء قیامتس تام، تِمن تمام عٲلمن آسہِ قیامتٕکۍ دۄہ قائد بٔنِتھ معاذ ابن جبل رضی اللہ عنہ۔ صرف لٔبِن اسلامس منٛز 18 ؤری عمر یا 20 ؤری عمر۔ ژٕ تہٕ بہٕ تہِ گٔے وۄنۍ بُجرس کُن دٲخل۔ بہٕ تہِ چھُس وۄنۍ بُجرس کُن پکان۔ مےٚ چھُنہٕ وُنہِ عقیدٕ تہِ پتہ، مےٚ چھُنہٕ وُنہِ عبادت تہِ پتہ، مےٚ چھُنہٕ وُنہِ معاملات تہِ پتہ، مےٚ چھُنہٕ وُنہِ اخلاقیات تہِ پتہ، مےٚ چھُنہٕ وُنہِ معاشرت تہِ پتہ کینٛہہ۔ بہٕ چھُس بیسکہٕ نِش وُنہِ بے خبر۔ بہٕ حض چھُ دُکانن پٮ۪ٹھ واریاہ، بہٕ حض چھُ فیس بُکن پٮ۪ٹھ واریاہ، أکِس اکھ چھُ کرٹسزم واریاہ۔ مگر ییٚلہِ أمِس وَنو، گوٚبُر میون، یِم پانٛژھ شعبہٕ چھِ اسلامس اندر، گۄڈٕنیُک شعبہٕ چھُس عقائدن پٮ۪ٹھ مبنی۔ یُس یِم عقائدن پٮ۪ٹھ شعبہٕ چھُ مبنی، وَن گوٚبُر میون، ژےٚ تہٕ مےٚ چھا عقیدس متعلق کانٛہہ کِتابہ پٔرمٕژ؟ پٔرمٕژ چھا؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، لڑایہِ بغٲر، جھگڑٕ بغٲر۔ خطیب چھُ خطبہٕ دِوان۔ یتھ زمانس منٛز نہ حض، ییٚتہِ حض بہٕ طالب علم چھُس خطبہٕ دِوان، یہِ چھُ زمانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ دِوان صحابی خطبہٕ، بوزن وول چھُ رسول اللہ صلی اللہ علیہ وسلم۔ خطیب چھُ پران خطبہ مسنون، ومن یطع اللہ ورسولہ فقد رشد۔ امہِ پتہٕ چھُ پرُن، ومن یعص اللہ ورسولہ فقد ضل وغوی۔ خطیبن پوٚر، ومن یعصہما۔ یورٕ گٔژھِتھ پٔرۍزیو مسلم کتاب الجمعہ۔ أمۍ رلٲو أکسٕے منٛز ضمیٖر رۄب سُنٛد تہٕ رسول سُنٛد صلی اللہ علیہ۔ تھوڑا چھُ عقیٖدٕ سمجھُن گوٚبُر میون۔ یہِ چھُ ونان، یُس یِمن دۄن ہٕنٛز نافرمٲنی کرِ، صحیح ووٚنُن نا؟ غلط چھا؟ مگر ووٚنُن أکسٕے ضمیٖرس منٛز، ومن یعصہما، ییٚمۍ رۄب سٕنٛز کٔر نافرمٲنی، رسول سٕنٛز کٔر نافرمٲنی صلی اللہ علیہ وسلم، مگر رلووُن ضمیٖر یکجا۔ گوٚبُر میون، بوزن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، غلط پوٚرُتھ خطبہٕ، بئس الخطیب انت، ژٕ چھُکھ سٮ۪ٹھاہ کمزور خطیب، ژٕ چھُکھ سٮ۪ٹھاہ کمزور خطیب، بئس گوٚو نہٕ کمزور، اتھ چھُ عربی پٲٹھۍ بدل معنی۔ وۄنۍ چھُس بہٕ ییٚتھنس ادبُک کران مظاہرٕ، کٲشِر پٲٹھۍ گوٚو ییٚلہِ عام انسانس آسہِ ونُن، فرماوُن چھُس، یہِ چھُ بدترین انسان۔ ژٕ چھُکھ کمزور خطیب، ژےٚ چھے نہٕ وٕنہِ پتہٕے، ژےٚ کیازِ رلووُتھ أکسٕے ضمیٖرس اندر رۄب تہٕ رسول صلی اللہ علیہ وسلم؟ ژےٚ اوسُے ونُن، ومن یعص اللہ ورسولہ۔ مگر 700 ؤری، 750 ؤری ہیٚتِن گژھٕنۍ کٔشیٖرِ اندر تہِ اسلام وٲتمٕتِس، وٕنہِ چھُ مسجدن منٛز پرنہٕ یِوان۔ کیٛاہ؟ وٕنہِ چھُ مسجدن منٛز پرنہٕ یِوان۔ کیٛاہ چھُ پرنہٕ یِوان؟ اگر گوٚبرۍ میٲنۍ تھوڑا غور کرن، دوٚپُن، تس تہٕ رسول صلی اللہ علیہ وسلم حض چھے صرف احدس تہٕ احمدس چھے میٖمٕچ فرق، یُتھ نہٕ تھاوٕ خلل یقینس منٛز۔ گوٚبر میٲنۍ تھٲیزیو یاد، وٕچھ عقیدٕ کیٛاہ چھُ کٲشرِس۔ احدس تہٕ احمدس چھے میٖمٕچ فرق، یُتھ نہٕ تھاوٕ خلل یقینس منٛز۔ اگر أمسٕے ونو احد چھُ پروردگار، احمد چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبُر میون، اتہِ کتہِ چھِ احدس تہٕ احمدس چھے میٖمٕچ فرق؟ احد چھُ معبودِ برحق، احمد چھُ بندے خاص، احد چھُ پننیو گرٕ واجنیو نِش پاک تہٕ منزہ۔ تٔمِس چھُنہٕ گرٕ واجِنۍ، تٔمِس چھُنہٕ عیال، تٔمِس چھُنہٕ اولاد۔ سُہ چھُ کھٮ۪ن چٮ۪ن نِش پاک تہٕ منزہ۔ لا تأخذہ سنة ولا نوم۔ وٕنہِ تٔر نہٕ کٲشرِس آیت الکرسی فکرِ۔ یہِ چھُ منٛزٕ ونان، میانہِ وِزِ چھَس نِندٕر آسان، نعوذ باللہ۔ أمِس چھَنہٕ وٕنہِ پتہٕے، لا تأخذہ سنة ولا نوم۔ میانیو عزیزو، میانیو گوٚبرو، یِم تہِ پیغمبرانِ عظام آیہِ علیہم الصلوۃ والسلام، تِم آیہِ گۄڈٕنیتھ عقیدٕ فکرِ تارنہٕ خٲطرٕ پننِس اُمتس۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ 9 ہجری اندر یمنُک گورنر بنٲیِتھ یِوان سوزنہٕ۔ وننہٕ چھُس یِوان، انک تأتی قوما من اہل الکتاب، یِمن چھے تورات گٔمٕژ نٲزِل، انجیل گٔمٕژ نٲزِل، یِمن کُن چھُ موسیٰ علیہ الصلوۃ والسلام سوزنہٕ آمُت، یِمن کُن چھُ عیسیٰ علیہ الصلوۃ والسلام سوزنہٕ آمُت۔ مگر ییٚلہِ ژٕ یِمن اہلِ کتابن منٛز پننہِ دعوتُک کرکھ آغاز، پننہِ تبلیغُک کرکھ آغاز، تبلیغ کتہِ پٮ۪ٹھ کرکھ شروع میانہِ گوٚبرا؟ دعوت کتہِ پٮ۪ٹھ کرکھ شروع میانہِ گوٚبرا؟ فلیکن اول ما تدعوہم الیہ شہادۃ ان لا الہ الا اللہ وان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ چھِ ہیٚچھناوٕنۍ تِم اہلِ کتاب وٲلۍ تہِ عقیدۂ توحید تہٕ عقیدۂ رسالت۔ پتہٕ چھُس وننہٕ یِوان، گوٚبرو یادس تھٲیزِ، فَإِنْ أَطَاعُوا لِذَلِكَ، ییٚلہِ تِم یہِ کتھ ماننے، ییٚلہِ تِم عقیدۂ توحید قبول کرنے، عقیدۂ رسالت قبول کرنے، فَأَعْلِمْهُمْ أَنَّ اللَّهَ افْتَرَضَ عَلَيْهِمْ خَمْسَ صَلَوَاتٍ فِي كُلِّ لَيْلٍ وَنَهَارٍ۔ نمازن چھے تیٚلہِ شوٗب ییٚلہِ گۄڈٕنیتھ یِمو عقیدۂ توحید آسہِ قبول۔ اگر عقیدۂ توحیدس منٛز کھۄچر اوسُے یِمن، پتہٕ پٔرتن تہجد، پتہٕ کٔرتن زندگی اندر 27 حج، پتہٕ کٔرتن 34 حج۔ اگر عقیدۂ توحیدس اندر کھۄچر اوسُے، رب العالمینس چھُے نہٕ تٔمۍ سُنٛد کٕہٕنۍ تہِ عمل قبول، ییٚمِس نہٕ گۄڈٕنیتھ عقیدٕچ درستگی آسہِ۔ کیازِ رب العالمینن یِم تہِ انبیاء سوٗزۍ، تِم سوٗزۍ اَوے موٗجوٗب تاکہِ یِہُنٛد عقیدٕ کٔرِو تُہۍ درست، مستحکم تہٕ مضبوٗط۔ ساروٕے برونٛہہ چھُ گۄڈٕنیتھ پننِس عقیدس نظر دِنٕچ ضروٗرت۔ مُسلمانو، بہٕ کرٕ نہٕ انکار اخلاقیات چھُنہٕ ضروٗری، بہٕ کرٕ نہٕ انکار معاملات چھُنہٕ ضروٗری۔ یُتھ نہٕ مےٚ کانرٕکۍ مُسلمان تہٕ ژۄڈرٕکۍ مُسلمان ناراض گژھن، تتہِ چھُ مسلم شریفس منٛز یہِ تہِ ہٲیِتھ، یہِ چھُ حدیث قدسی۔ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرماوان، ییٚلہِ قیامت گژھِ بپا، کیٛاہ گژھِ بپا؟ قیامت۔ ان اللہ تعالیٰ، بے شک پروردگار ونہِ پننِس بندس، قیامت گژھِ بپا۔ اللہ تعالیٰ گژھِ پننِس بندس کُن مُخاطب۔ فرمایس، "إني مرضت فلم تعدني"، بہٕ اوسُس بٮ۪مار، مگر ژٕ آکھ نہٕ مےٚ خبرِ۔ بندس وۄنۍ رۄب۔ رۄب دپٮ۪س، بہٕ اوسُس بٮ۪مار، ژٕ آکھ نہٕ مےٚ خبرِ کینٛہہ۔ بہٕ چھُس نہٕ انکارس، معاملات چھِنہٕ ضروٗری، مگر معاملات ٲسۍتن ساروی کھۄتہٕ درست، اخلاق ٲسۍتن ساروی کھۄتہٕ اعلیٰ۔ پتہٕ اگر نہٕ عقیدٕ آسٮ۪س درست، یہِ اخلاق اعلیٰ آسنس چھا شوٗب کانٛہہ؟ شوٗب چھا؟ مسلم شریفٕے ونہٕ بہٕ، تھوڑا گژھن کینٛہہ منٹ تہٕ مےٚ کٔرۍزیو معاف۔ عائشہ ہن ووٚن رضی اللہ تعالیٰ عنہا، دوٚپُن، چھُنہٕ حض گُزریومُت سانہِ بستی منٛز شخصا؟ سُہ کیٛاہ اوس کران؟ تطعم الطعام۔ سُہ اوس کھیاوان تہٕ چاوان۔ اکھ اوس کھیاوان تہٕ بیٚیہِ اوس کران صلہ رحمی۔ تۄہہِ چھو پتہ کوٗتاہ اوس کھیاوان؟ مےٚ کُن تھٲیزیو توجہ۔ رٮ۪وایتن منٛز چھُ آمُت، شرحس منٛز چھُ، تُہۍ پٔرۍزیو یورٕ گٔژھِتھ۔ امام مسلم سٕنٛز کِتابہِ ہُنٛد شرح۔ لیٚجہِ ٲس تٔمۍ تھٲومٕژ کھیاوناونہٕ تہٕ چاوناونہٕ خٲطرٕ تیٖژاہ، تتھ لیٚجہِ ٲس پٮ۪وان ہیٚڑ لاگٕنۍ۔ کیٛاہ ٲس پٮ۪وان؟ ہیٚڑ لاگٕنۍ۔ پتہٕ اوس پٮ۪وان تمہِ منٛز کھٮ۪ن چٮ۪ن کرُن، سُے اوس یِوان پتہٕ سٲیلن اندر بٲگراونہٕ۔ عائشہ چھِ ونان، "هل ذاك نافعه؟" اے میانہِ سردار صلی اللہ علیہ وسلم، أمِس صاحبس دِیا یہِ کھیاوناوُن، یہِ سخاوت فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ؟ قال لا، إنه لم يقل۔ عائشہ، یوٗتاہ سخاوت کرُن دِیَس نہٕ کٕہٕنۍ فٲیدٕ در دربارِ حضرت اللہ۔ أمۍ چھُنہٕ زٕہٕے زاننٕچ کوٗشِش کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ أمِس چھُنہٕ اللہ تعالیٰ ہس متعلق عقیدٕ درست۔ أمِس چھُنہٕ اسلام سمجھ آمُت کینٛہہ، أمِس چھُنہٕ اسلامُک عقیدٕ سمجھ آمُت کینٛہہ۔ امہِ کھۄتہٕ کٔرتن سخاوت، کٕہٕنۍ فٲیدٕ دِیَس نہٕ در دربارِ حضرت اللہ شانہ۔ گوٚبرو کرٕنۍ، پنٕنۍ اخلاق تہِ درست کرٕنۍ۔ ییٚمِس صاحبس پرژھِ پروردگار، "إني مرضت فلم تعدني"، بہٕ اوسُس بٮ۪مار، ژٕ آکھ نہٕ مےٚ خبرے۔ خبرِ گژھُن چھُ مسلمانس حق۔ کیازِ چھُس گژھُن حق؟ حق المسلم علی المسلم ست۔ مسلمانس چھِ مسلمانس پٮ۪ٹھ آمٕتۍ شےٚ حقوق عٲید کرنہٕ۔ تتھ منٛز چھُ اکھ حق، وعیادة المریض۔ ییٚلہِ ژےٚ رشتہٕ دار، ہمساے، یار دوست پیٚیہِ بٮ۪مار، تٔمِس گژھُن خبرِ۔ بہٕ آس اورٕ، واریاہ ووٚن مےٚ دعا کٔرزِ بلال صٲبس، شوکت صٲبس، باقین میانٮ۪ن عزیزن ووٚنُکھ دعا کٔرزِ۔ اسہِ چھُ پتہٕے أسۍ کوٗتاہ چھِ عملہِ وٲلۍ، اسہِ ہٮ۪تھ کیٛاہ دعا کرنٲیِو تُہۍ؟ پانے گژھِ دعا کرُن، کیازِ أسۍ چھِ کمزور تہٕ نوتوان۔ مگر یُس یژھن مےٚ گژھن ملک کرٕنۍ دعا، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ نہٕ کینٛہہ۔ فرمووُکھ، یُس یژھن مےٚ گژھِ دۄہس روزٕنۍ 70,000 ملک کرن دعا۔ کٔژ؟ 70,000۔ فرمووُکھ، تیٚلہِ گٔژھۍ زِ ہمسایگی منٛز، رشتہٕ دٲری منٛز، سماجس منٛز یُس بٮ۪مارا آسہِ، صُبحن پتہٕ گٔژھۍ زٮ۪س خبرِ۔ یُس صُبحن پتہٕ چھُ خبرِ گژھان، شام تام چھِس 70,000 ملک کران دعا در دربارِ حضرت اللہ۔ یُس شامن چھُ خبرِ گژھان، صُبحن تام چھِس کران 70,000 ملائکۃ المقربین دعا در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ تتہِ چھِ یہِ تہِ معاملات، تتہِ اوس بچہِ خدمت کران۔ بخاری کتاب الجنائز۔ تتہِ اوس بچہِ خدمت کران، سُہ اوس نہٕ مسلم کینٛہہ، سُہ اوس غٲر مسلم، سُہ اوس یہوٗدۍ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر اوس یہِ بچہِ یِوان۔ زٕ ترٛےٚ دۄہ گٔے أمِس بچس ایبسنٹ، غٲر حاضر۔ پیغمبر صلی اللہ علیہ وسلمو تُل تلاش۔ از چھُ اَسہِ تیُتھ یاران پانہٕ ؤنۍ، اگر نہٕ أسۍ رٮ۪تہٕ واد سمکھوٕے پانہٕ ؤنۍ، مسجدِ منٛز یُس مےٚ لرِ آسان چھُ کھۄرس سۭتۍ کھۄر رلٲیِتھ، اگر نہٕ سُہ 10 دۄہن مسجدِ منٛز یی، بہٕ چھُسا بیٚیہِ کٲنٛسہِ پرٛژھان، یہِ کوٚت گوٚو؟ بہٕ چھُس دپان، أمی تُج تھپھ، مۄکلیو یہِ اکھ۔ أسۍ چھِنہٕ اکھ اکھ کڑان نٮ۪بر، بیٛاکھ ژانہون نہٕ اندر۔ بہٕ گوٚژھُس آسُن، بیٛاکھ آسہِ یا نہ آسہِ۔ فرمووُکھ، ہے، یہِ یہوٗدی بچہِ اوس یِوان سٲنِس خدمتس اندر، یہِ کوٚت گوٚمُت؟ عرض آو کرنہٕ، سُہ چھُنہ بٮ۪مار یا رسول اللہ۔ تُلُکھ سٲتھی سۭتۍ پنٕنۍ یار، فرمووُکھ، ؤلِو یِکوَٹَے گژھوس خبرِ۔ عادت مبارک اوس، ییٚلہِ بٮ۪مارس ٲسۍ خبرِ گژھان، یہِ دٔچھُن دستِ مُبارک ٲسِس تھاوان ڈیکس پٮ۪ٹھ، پتہٕ ٲسۍ پران ستہِ لٹہِ، اسأل اللہ العظیم رب العرش العظیم ان یشفیک۔ پروردگارا، ژٕ چھُکھ عظیم بلند و بالا، بہٕ چھُسے ژےٚ عرض داشت کران، بہٕ چھُسے ژےٚ نِش پنُن سوال تراوان۔ اے عرش عظیم کیو ربا، ییٚمِس بٮ۪مارس چھُ خبرِ آمُت محمد رسول اللہ، مےٚ تھوٚو أمِس ڈیکس پٮ۪ٹھ دستِ مبارک، سوال ترٛووُم چانہِ دربار۔ ژٕ چھُکھ عرش عظیمُک رب، ییٚمِس بٮ۪مارس کر میانہِ خبرِ یِنہٕ پتہٕ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ اللہ اکبر، اللہ اکبر۔ یہودی بٮ۪مارس تہِ گٔے خبرِ، یہِ چھُ وُنہِ بچے۔ أمِس تہِ بیٖٹھ شاندس پٮ۪ٹھ، مگر أمِس ووٚنُکھ نہٕ یُتُے یوت اللہ تعالیٰ سوٗزنی شفا، أمِس فرمووُکھ، یا غلام اسلم، گوٚبرا، تَلہٕ سا اسلام کر قبول، تَلہٕ سا اسلام کر قبول۔ فنظر الی ابیہ، أمِس اوس أتھی، ییٚلہِ نیٚچو آسہِ بٮ۪مار، یہِ چھُ سورُے عیال بٮ۪مار آسان۔ از کٔرِن ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا۔ واریاہ چھِ تِم مٲلۍ تہٕ ماجہِ یِمو بہٕ ذمہٕ دار چھُس ٹھہرومُت، یِمن گرس اندر چھِ نازُک بیمار۔ ییٚمِس اولاد بیمار، سۄ چھِ موجی آسان بیمار۔ بلال صٲبس چھِ وٲلدٕ بیمار، اطہر صٲبس چھِ نانی جان بیمار، میٲنِس فلٲنۍ عزیزس چھِ ہمشیر پنٕنۍ بیمار۔ پروردگارا، یِمن سارنٕے بیمارن کر شفایہِ کاملہ، شفایہِ عاجلہ۔ أمِس یہودی بیمار لڑکس چھُ مول أتھی۔ رسول اللہ صلی اللہ علیہ وسلم دِژٕس دعوتِ اسلام۔ فنظر الی ابیہ، أمۍ دِژ پننِس مٲلِس کُن نظرہ۔ یعنی أمۍ اوس أنٛدرۍ کِنۍ تسلیٖم کوٚرمُت، پٔزۍ یور چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ چھُ ٹھرِ، مٲلۍ سُنٛد چھُ روب۔ یہِ چھُ یژھان مول کیٛاہ وَنہِ مےٚ۔ مٲلِس کھوٗل سیٖنہٕ پروردگارن، بیٚیہِ گۄڈٕنیُکُے لفظ۔ مٲلِس کھوٗل سیٖنہٕ پروردگارن، پننہِ خٲطرٕ نہٕ کینٛہہ۔ مٲلِس ژٔج کرٛٮ۪کھ نیٖرِتھ، اَتہِ، اَتہِ ابوالقاسم۔ أمِس گوٚو نہٕ برداشت محمد ونُن، محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، گوٚبُر مان، یہِ قاسمہٕ سُنٛد ابا جان چھُے ونان صلی اللہ علیہ وسلم۔ محمد ہٮ۪کو ناو تھٲیِتھ، مگر کُنیت ہیٚکہِ نہٕ از مُسلمان تھٲیِتھ کٕہٕنۍ ابوالقاسم۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، کُنیت ہیٚکہِ نہٕ ابوالقاسم کٕہٕنۍ تھٲیِتھ۔ ناو ہٮ۪کو محمد ناوس پٮ۪ٹھ تھٲیِتھ، مگر ابوالقاسم چھِ کُنیت خاص کٔمۍ سٕنٛدِ خٲطرٕ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ میانیو عزیزو، میانیو شفیقو، یہودی مٲلۍ ووٚن، اَتہِ ابوالقاسم، اَتہِ ابوالقاسم۔ أمِس ابوالقاسم سُنٛد صلی اللہ علیہ وسلم سُنٛد فرمان مان۔ یُس یہِ یہودی لڑکہٕ اوس بیمار، أمۍ پوٚر اشہد ان لا الہ الا اللہ و اشہد ان محمدا رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے أمۍ اسلام کوٚر قبول تہٕ خۄش گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم درٛایہِ نٮ۪بر، گرِ نٮ۪بر درٛایہِ، یہِ چھُ بخاری شریفس اندر یِژٕے ہن۔ یِم درٛاے گرِ نٮ۪بر، أمۍ سٕنٛدِ گرِ نٮ۪بر۔ وُنہِ چھِ یِم نزدیٖکھٕے، أنٛدرٕ گٔے ودنٕچ آواز، أنٛدرٕ گٔے کرٛٮ۪کھ۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر دریافت، تہٕ أنٛدرٕ کیٛاہ کرٛٮ۪کھ گٔے؟ عرض آو کرنہٕ، یُس تۄہہِ کلمہٕ پرنووُ، تٔمۍ سٕنٛدِ روحن کوٚر پرواز۔ تٔمۍ سٕنٛدِ روحن، وٕچھ بخاری شریفٕکۍ الفاظ کیٛاہ چھِ۔ الحمد للہ الذی، الحمد للہ الذی نجاہ من النار۔ شکر بنن رب کائناتس، روایتن اندر انقذہ من النار۔ شکر بنن رب کائناتس میانہِ خبرِ یِنہٕ پتہٕ، ییٚمۍ سُنٛد اسلام قبول کرنہٕ پتہٕ اکھ نفس بچوو از نارِ جہنم پروردگارن۔ مگر ابن ماجہ کہِ حوالہٕ، انقذہ بی من النار، میانہِ خبرِ یِنہٕ پتہٕ بچوو وٕنکیٚنس اکھ انسان نارِ جہنم نِش پروردگارن۔ غٲر مسلمس تہِ ہٮ۪کو أسۍ کُنہِ ساتہٕ تالیفِ قلوٗبس تحت خبرِ گٔژھِتھ۔ اگر یہِ آسہِ پننہِ جایہِ خیال، أمِس گژھِ اسلامُک رُت تاثر، تٔمِس ہٮ۪کو خبرِ گٔژھِتھ، تٔمِس ہٮ۪کو باضٲبطہٕ طور عیادت کٔرِتھ، تٔمِس ہٮ۪کو مدد کٔرِتھ۔ اگر یہِ آسہِ ذہنس اندر کہِ أمِس گژھِ اسلامُک رُت تاثر، مگر آز چھِ حالات یِم، غلام محی الدین چھُ رٮ۪تس روزان بیمار، 2 رٮ۪تن روزان بیمار، پتہٕ چھُ دۄیہِ رٮ۪تۍ مےٚ فون یِوان، "ژٕ گٔیاکھٕ غلام محی الدیٖنُن تعزیتس؟" یُتھ نہٕ ییٚتہِ کٲنٛسہِ آسہِ ناو تہٕ سُہ دَپہِ ظٲہرن ووٚنُن مےٚ، پتہٕ گژھِ مےٚ، نہ، بہٕ چھُس مثال ونان، یا عبدالرحمان، "ژٕ گٔیاکھٕ تعزیتس؟ کیٛاہ سا دٔلیٖل؟ سُہ ہسا گُزریو غلام محی الدیٖن صٲب۔ ہے، تٔمِس کیٛاہ سا دٔلیٖل؟ ہے، سُے اوس 2 رٮ۪تن بٮ۪مار، ژٕ چھُکھ نہٕ 2 رٮ۪تن زٕہٕنۍ خبرِ گوٚمُت۔" دَپان، "بہٕ چھُس نہ حظ بِزی۔" کیٛاہ چھُس؟ بِزی۔ مےٚ چھَنہٕ خبرِ گژھنٕچ فرصت۔ یِہوٚے چھُ دعویٰ کران، بہٕ ہسا چھُس مُسلمان۔ یکدم کرٮ۪س پروردگار پننہِ دربار کھڑا، أتھۍ سۭتۍ کرٕ بہٕ اختتام کرنٕچ کوٗشش۔ فرمایس، "انی مرضت فلم تعدنی۔" بہٕ اوسُس بٮ۪مار، مےٚ چھُکھ نہٕ خبرے آمُت۔ بندٕ وۄنۍ یورٕ۔ یا رب، کیف اعودک وانت رب العالمین۔ عرشہِ والہِ، بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہے ژےٚ خبر، ژٕ چھُکھ رب العالمین۔ ژٕ چھُکھ بٮ۪مار پٮ۪نہٕ نِش پاک تہٕ منزہ۔ بہٕ کِتھ پٲٹھۍ ہٮ۪مہٕ ہے ژےٚ خبر؟ وٕچھ حدیثٕکۍ الفاظ۔ اما علمت ان عبدی فلانا مرض فلم تعده۔ ہے، حدیثٕکۍ الفاظ تھٲیِو سا گوٚبرو یاد۔ ہے کانرِکیو مسلمانو، یِم الفاظ تھٲیِو یاد۔ اما علمت ان عبدی فلانا مرض فلم تعده۔ ہتا ژٕے چھُکھا رب العالمین سٕنٛدِ بندگی ہُنٛد دعویٰ کران؟ ژٕے چھُکھا توحیدُک دعویٰ کران؟ ژٕے چھُکھا منہج سلفُک دعوے دار؟ ژٕے چھُکھا اہل الحدیث آسنُک دعویٰ دار؟ ژٕے چھُکھا حنفی آسنُک دعویٰ دار؟ ان عبدی فلانا مرض۔ ژےٚ ٲسٕے نا پتہ چانہِ بستی منٛز چھُ میون فلٲنۍ بندٕ بیمار۔ ژٕ چھُکھ نہٕ تٔمِس 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن بٮ۪مار روزنہٕ پتہٕ زانٛہہ تہِ گوٚمُت خبرِ۔ ژےٚ چھے نا پتہ، اگر ژٕ تٔمِس خبرِ گٔیاکھ، اگر ژٕ تٔمِس خبرِ گٔیاکھ، ژٕ لبہِ ہن أمِس مریضس نِش ذاتِ پاکہِ حضرتِ۔ سُہ کیٛاہ گوٚو؟ ژےٚ کَرِہی پننِس رحمت و مغفرتس اندر جاے ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یِم معاملات، اخلاقیات، عقائد، یہِ سورُے یہِ رلہِ تیٚلہِ چھُ اسلام۔ اگر افتؤمنون ببعض الکتاب وتکفرون ببعض، تیٚلہِ چھُ رۄب دپان، فما جزاء من یفعل ذلک منکم الا خزی فی الحیاة الدنیا۔ ییٚمۍ اڑہن مٲنۍ، اڑہن ترٛٲوٕن۔ یُتھ اسلام اپناون وول بوٗزِن، أمِس کرِ دُنیاہس اندر تہِ رسوٲیی پروردگار۔ ویوم القیامة یردون الی اشد العذاب۔ أمِس پھِرِ قیامس دۄہ پروردگار پننِس خطرناک عذابس کُن۔ وما اللہ بغافل عما تعملون۔ کٲنٛڈرس منٛز، ژوٹرِس منٛز، ویجبیرِس منٛز عمل کرن والہِ، چانہِ عملہِ نِش چھُنہٕ غٲفِل پروردگار۔ پنُن اسلام، عقیدٕ، اخلاق، معاملات ییٚلہِ أسۍ اسلٲمی رنگس منٛز رنگو، تیٚلہِ چھُ از تہِ اسلام سٲرسٕے دُنیاہس اثر انداز کرن وول۔ از چھِ میٲنی کوتٲہی، از چھِ میٲنی کمزوری۔ اسلامس چھُ سُے اثر از تہِ موجود، یُس اثر در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اسلام چھُ رُکِتھ چانہِ تہٕ میانہِ کریکٹر کہِ وجہ، اخلاق کہِ وجہ، کردار کہِ وجہ۔ أسۍ سُدھرو، زمانہٕ سُدھرِ۔ أسۍ سُدھرو نہٕ، حالات سُدھرن نہٕ۔ اَسہِ چھِ تبدیلی اَنٕنۍ پننِس بِہیویئرس اندر، towards humanity, towards neighbourhood, towards relatives, towards Muslims, towards young ones or old ones, towards our society. یوٚتام نہٕ أسۍ پننِس بِہیویئرس منٛز تبدیل اَنو، اخلٲقی طور تہٕ عقٲیدن ہٕنٛدِ لحاظہٕ پنُن پان درست دِمو پیش کٔرِتھ، توٚتامَتھ ہیٚکہِ نہٕ سانٮ۪ن بستین اندر تبدیلی رونما سپدِتھ کینٛہہ۔ یہِ اجتماع گژھِ نہٕ بنُن نشستم، گفتم تہٕ برخاستم۔ یِم اجتماعات گژھن بنٕنۍ تحصیل ژوڈرِس اندر سٲنِس کردارس نکھار انن وٲلۍ، سٲنِس کردارس تبدیلی انن وٲلۍ۔ اگر وُنیُک تام مےٚ خبرِ گژھنس منٛز کمی ٲس، اگر وُنیُک تام مےٚ اخلاقن تہٕ معاملاتن منٛز کمی ٲس، بہٕ گژھٕ تِم درست کرن وول بنُن۔ تیٚلہِ چھُ اجتماع کامیاب۔ پتہٕ 10 چھا برونٛٹھ کنہِ، 1000 چھا برونٛٹھ کنہِ، کرور چھا برونٛٹھ کنہِ، لچھ چھا برونٛٹھ کنہِ، أسۍ چھِنہٕ تعدادٕکۍ روٗدمٕتۍ زانٛہہ تہِ رویدار، أسۍ چھِ روٗدمٕتۍ روادار۔ سٲنِس کردارس منٛز کۭژاہ تبدیلی آیہِ۔ امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ حلقہٕ، امے خٲطرٕ چھِ تحصیل، امے خٲطرٕ چھِ ضلعہٕ، امے خٲطرٕ چھُ مرکز۔ یہِ جماعت چھِ امے خٲطرٕ وجوٗدس منٛز آمُت۔ ہم وہی اسلام چاہتے ہیں جس کا عملی نمونہ حضرت محمد صلی اللہ علیہ وسلم نے پیش کیا۔ تِمو کُس اسلام کوٚر پیش، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ تہٕ أتھۍ سۭتۍ اختتام۔ مدینس منٛز ووٚنُکھ گۄڈنِچ کتھ یِہے، افشوا السلام، أسۍ چھِ آمٕتۍ سلامتی پھٔہلاون وٲلۍ، سلامتی ہُنٛد پیغام دِنہٕ وٲلۍ۔ أسۍ چھِ آمٕتۍ، واطعموا الطعام، أسۍ چھِ آمٕتۍ غریٖبن کھیاوناون وٲلۍ، یُتُے یوت نہٕ کینٛہہ۔ وصلوا الارحام، أسۍ چھِ آمٕتۍ رِشتس واٹھ دِنہٕ وٲلۍ۔ وصلوا باللیل والناس نیام، أسۍ چھِ آمٕتۍ راتھ کیُتھ نماز پرن وٲلۍ، ییٚمہِ ساتہٕ لُکھ چھِ آسان شۄنٛگِتھ۔ یِمنٕے چھُ وعدٕ، تدخلوا الجنۃ بالسلام، یِمنٕے کردار تھاون والٮ۪ن کرِ سلامتی سان جنتس منٛز دٲخل۔ پروردگار رۄبا، یتھ جماعتس کر جنت عطا۔ پروردگارا، سٲنۍ کوتاہی کر درگُزر، سٲنۍ کمزوری کر درگُزر۔ پروردگارا، سانٮ۪ن کبیرہ صغیر گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سٲنۍ ہم تہٕ غم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ پروردگارا، آسمٲنی آفاتو نِش نجات، زمینی آفاتو نِش نجات۔ پروردگارا، روحانی بیمارن شفا، جسمٲنی بیمارن شفا۔ 18 جُلے بعد نمازِ مغرب آسہِ بیٛاکھ اکھ اجتماع قدیم جامع مسجد ہانجورہ چاڈورہ، ییٚتہِ سانہِ ضلعٕکۍ ڈاکٹر شیخ ریاض احمد وانی المدنی حفظہ اللہ آسن تشریف فرما۔ لہذا سٲری مسلمان گژھن اتھ اجتماعس اندر تہِ 18 جُلے 2025 مغرب پٮ۪ٹھ عشاءس تام۔ پروردگار، یتھ گامس کر آبٲدی عطا، ییٚمہِ گامٕچ کورِ کرُکھ آباد، لڑکہٕ کرُکھ آباد، بزرگن کر عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کر عطا، خیر و برکت کر عطا۔ پرویز صٲبس چھُ پِتُر بوے گوٚمُت اچانک بٮ۪مار، پرویز صٲب چھُ اَسہِ پنُن گُنڈُک۔ پرویز صٲب گُنڈ، تِمن چھُ گوٚمُت پِتُر برادر اچانک بیمار، تس کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔